کانٛہہ أسۍ وَلہٕ اللہ یِمو برونٛہہ۔ گۄڈٕ کَرو بسم اللہ کٔرِتھ کٲم، یِتھ پٲٹھۍ میتَس چھِ آسان غسل دیُن، یہِ ہیٚچھو أسۍ آز۔ میتَس کَمہِ آیہِ چھِ غسل دیُن، کِتھ کٔنۍ چھُس آب ترٛاوُن، کِتھ کٔنۍ چھِ أمِس پَتہٕ صابَن مَتھٕنۍ۔ گۄڈٕنٮ۪تھ چھِ کَرٕنۍ کٲم، یُس میتَس غسل آسہِ دِوان، یہِ لاگہِ اَکھ کۄس۔ کیٛاہ لاگہِ؟ کۄس۔ کۄس لاگہِ یَتھ کھوٗرِس اَتھَس۔ کھوٗرِس اَتھَس ییٚلہِ کۄس لاگہِ، تَمہِ پَتہٕ کَرِ استنجا۔ کیٛاہ کَرِ؟ آ، میتَس چھِ یَتَس ترٛاوٕنۍ اَکھ ژادر پٔٹ اَکھ، سُہ گژھِ رنٛگیٖن آسٕنۍ۔ تَمہِ پٮ۪ٹھ شروٗع کَرٕنۍ برابر کۄٹھیو بۄن تامَتھ، ٹھیٖک؟ یوٚتَس تام ترٛاوٕنۍ۔ کیٛازِ یہِ چھِ پردٕچ جاے، یہِ چھِ سٔترٕچ جاے۔ تَمہِ پٮ۪ٹھ یوٚتَس تام چھِ یِوان سٔترٕچ جاے، یِمو کۄٹھیو بۄن۔ تَمہِ پَتہٕ ییٚلہِ اَصٕل پٲٹھۍ کَروس استنجا، لۄکٹہِ پِشاب نِش تہِ وٕچھوس، یَتَس دِموس تھوڑا سا چاڑ۔ یِتھ پٲٹھۍ میت چھِ مَران، أمِس چھِ آسان، اللہ تعالیٰ بَچٲیِن، یِتھ پٲٹھۍ چھِ آسان پِشابُک تقاضہٕ تہِ۔ اس لیے اگر پِشاب وِشاب آسہِ، یہِ کَرو بِلکُل صاف۔ کیٛاہ کَرو؟ اَمہِ کۄسہِ سۭتۍ کَرو بِلکُل صاف۔ اَمہِ پَتہٕ چھِ کَرٕنۍ کٲم، یُس آب ترٛاوَن وول آسہِ، گۄڈٕنٮ۪تھ کَرو کٲم، گۄڈٕنٮ۪تھ چھَلوس یہِ اَتھٕ، دٔچھُن اَتھٕ، ٹھیٖک؟ دٔچھُن اَتھٕ ییٚلہِ مۄکلو چھٔلِتھ اَصٕل پٲٹھۍ، یَپٲرۍ کَروس کھِلال، یوٚتَس تام چھَلو یہِ اَتھٕ۔ اَمہِ پَتہٕ کَرو کٲم، چھَلو کھووُر اَتھٕ، ٹھیٖک؟ تَمہِ پَتہٕ کَرو کٲم، بسم اللہ کٔرِتھ اَکھ لۄکٕٹ کۄس بَناوو۔ کیٛاہ بَناوو؟ سُہ گنٛڈو یَتھ شہادتٕچ اونٛگجہِ، نِچ کۄس اَکھ۔ پَتہٕ کَروس یِتھ کٔنۍ دَنٛدَن ہُنٛد کھِلال۔ ٹھیٖک۔ اَمہِ پَتہٕ کَرو یہِ نٮ۪بَر۔ تَمہِ پَتہٕ بَناوو بیٛاکھ کۄس، پَتہٕ کَرو بیٚیہِ یِتھ کٔنۍ کھِلال۔ گوٚو زٕ، دۄیہِ پھِرِ کوٚڑ نٮ۪بَر یہِ۔ پَتہٕ ترٛیٚیِم کۄس لاگٕنۍ۔ تَمہِ پَتہٕ کَرُن یِتھ کٔنۍ، یِتھ کٔنۍ یہِ میٛان۔ گوٚو ترٛیٚیِم کۄس، سُہ نی نٮ۪بَر کٔڑِتھ۔ اَمہِ پَتہٕ کَرٕنۍ بیٛاکھ کۄس، نِچ کۄس اَکھ۔ سُہ لاگٕنۍ کھورِ اونٛگجہِ۔ کھورِ اونٛگجہِ لاگٕنۍ یَتھ لۄکچہِ اونٛگجہِ۔ اَمہِ پَتہٕ کَرٕنۍ کٲم، نَستہِ منٛز یہِ کھِلال کَرُن، نَس کَرٕنۍ صاف۔ گٔے اَکھ کۄس ژھٕنۍ نٮ۪بَر کٔڑِتھ، تَمہِ پَتہٕ بیٚیہِ گٔے زٕ، تَمہِ پَتہٕ بیٛاکھ گٔے ترٛےٚ۔ تَمہِ پَتہٕ چھَلوس بُتھ۔ کیٛاہ چھَلوس؟ بُتھ۔ میتَس وٕچھزیو بُتھ کِتھ کٔنۍ چھَلُن۔ یِتھ کٔنۍ چھَلو اَصٕل پٲٹھۍ بُتھ یوٚتَس تامَتھ۔ اَکہِ پھِرِ، دۄیہِ پھِرِ اَصٕل پٲٹھۍ، یَپٲرۍ تہِ أچھَن کِنۍ تہِ، ترٛیٚیِمہِ پھِرِ۔ تَمہِ پَتہٕ کَرو کٲم، تَمہِ پَتہٕ چھَلو نٔر۔ نٔر چھَلو ییٚتہِ پٮ۪ٹھ، اَتھ پٮ۪ٹھَے چھَلو اَصٕل پٲٹھۍ، یوٚتَس تامَتھ برابر۔ یِتھ کٔنۍ نٔر چھِ أسۍ چھَلان وضوَس منٛز، یِتھَے کٔنۍ چھِ غسلَس منٛز تہِ۔ نٔر چھِ برابر ترٛیٚیہِ پھِرِ ترٛوو یَتھ آب، کُنہِ جایہِ گژھِ نہٕ خۄشِک روزٕنۍ کِہیٖنۍ۔ اَمہِ پَتہٕ کٔر کٲم، اَمہِ پَتہٕ چھٔج بیٛاکھ نٔر۔ کیٛاہ چھٔج؟ تھاوو نظر۔ چھٔج بیٛاکھ نٔر، یوٚتَس تامَتھ چھَلو نٔر، اَصٕل پٲٹھۍ ترٛاووس آب۔ اَمہِ پَتہٕ کَرو مسح۔ کیٛاہ کَرو؟ مسح۔ تھوٚد تھوڑا سا۔ تُل تھوٚد، کَلہٕ تُل تھوٚد۔ مسح، مسح کَرو۔ اَمہِ پَتہٕ کَرو مسح، کَنَن ہُنٛد مسح کَروس۔ پَتہٕ گوٚو گردَنہِ ہُنٛد۔ یِتھ کٔنۍ، یِتھ کٔنۍ۔ اَمہِ پَتہٕ گٔے کھۄر۔ کیٛاہ چھَلوس؟ کھۄر۔ گٔے کھۄر۔ اَصٕل پٲٹھۍ۔ ییٚمہِ سۭتۍ کَروس کھِلال۔ ٹھیٖک؟ اَمہِ پَتہٕ چھَلوس کھۄر۔ اَمہِ پَتہٕ چھَلو